والله يدعو إلى دار السلام ويهدي من يشاء إلى صراط مستقيم. في حديث عبد الله ابن مغفل رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال إذا ولج الكلب في الإناء فاغسلوه سبعا وعفروه الثامنة بالتراب. متفق عليه. ربنا تقبل منا إنك أنت السميع العليم. أشهد أن لا إله إلا الله أمدة الأحكام يس مشهور معروف كتاب شي अब्दुल गनी अल मक्दसी रहिमहुल्लाह सन अपन वदेश अल्हम्दुलिल्लाह उनतान शेन शरीस मुबारक उस पे शेन हदीस मुबारक अतवाजा हत शरह वगैरह करने ब्रो थोड़ा सा आपका दर्स से के सवाल शायद का दर्स है उसकी आदत शायद का हदीस क्या उस पिशाब कर जुम्बी आत गुसल कर تیمو دوپ تامل ہے کو اپ کڑی پتہ کو نیبر نا تیم اپ کرن سائیڈ کرن کرن ہاں بالکل اچھا اس مسئلے سے اندر اس کی اختلاف علماء نے اس سے اختلاف ہوئے ہیں اس میں کچھ مسئلہ اس کا اس کی اختلاف مختلف کیا ہو سکتا نا جو صحرا بنی فراد ا یسی تحریم جو سید تی نہیں شامس اشاء للتحریم او للكراہ اس میں کیا بنی مسئلہ ہے अरे कम हुआ बस जी हराम सुको आवाज आत्मस गुसल करने पेशाब करो सुशा कराहत सुशा मालूम कि नहीं सुशा हराम जो तो हमें ना सुशा कम कलर के से ताजी सुको आवाज कशोर आत्म पेशाब करो हरमत हरमत करो हरमत सुशा हराम सोच में अच्छा पातो दही इतना अच्छी यूसे आप चलो ये आप रुदा ताहिर के ना ये सब जो नहीं मुबारक یہ حدیث شرح امام بخاری رحمہ اللہ کتاب الوضو باب الماء الذي يغسل به شعر الانسان اچھی باب بنا امام بخاری اور اتھا چرانی حدیث مبارک امام مسلم کا نشان کتاب الطہارہ باب حکم وضو الکلب الکلب اس اثر در شنا ان لفظ في اناء احدكم فليغسل سبعا اصل چون امام بخاری لفظ انه سبعا تن چون سبع مرات کہ میں اون پتہ لگا تھا کہ چوں میں تسی نو کو تحقیق کروں عبد الغنی المقدسی رحمہ اللہ چون سبعا مگر یہ تو صحیح بخاری مجھے چھڑنا اب باب تھا تے اس نے لفظ سبعا تے چ سبع مرات یہ سچ تحقیق तरीके कार रोजान हदीस पर्नस अंदर गुनियादी रावी सैदना तुम गारुफ इम कम क्या अलबत् नो रावी आव ब्रोह अब्दुल्ला इब्ने मुगफ्फल रज़ी अल्लाहु तआला इम कम असल नाव अबू जियाद
Abdullah ibn Mughaffal bin Abdul Naham bin Afif bin Asham bin Rabi'a bin Ada bin Adi bin Sa'alaba bin Zu'aib ibn Sa'ad ibn Ada ibn Usman ibn Amr al-Muzayni. Mukhtasar ma'asi manwaran Abdullah ibn Mughaffal al-Muzayni. Nah, at-ta'rif bil-rawi. Iman tuh nawas Abdullah ibni Mughaffal al-Muzayni. مختصر تروين سوري زيان رضي الله تعالى عنه انتظامك شيئا تجري عندنا شيئا تجري عندنا شيئا وفاة كرنا صحابي جليل كان من أصحاب الشجرة الذين بايعوا النبي محمد صلى الله عليه وسلم أمس صحابي شو يشرف يشي تمن خوش قسمت اندر يمو بيت الرزوان کو تشا پتا بيت الرزوان کیا ہوس سنسلی چودہ شد صحابو کری یہ دوسر سیدی بایا کن مسال لگ حضرت عثمان سیدی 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 مجھر سو اکبر یہ کن ساتھ مگری ہوا سلح حدیبیا جزاک اللہ خیر سلح حدیبیا یمسان کو پت سوزی رسول اللہ علیہ السلام سیدنا عثمان رضی اللہ تعالیٰ عنہ مکہ سے کہہ کرنے کھڑا اور من کو آقا کہ سیدنا عثمان آو کرنے شہید این پتہ اندر کوئی مسئل خانہ کی ان چیز رہنے گئے احرام لگے اشان سے عمرہ کرنے مگر علم ہی حالات بنی آقا تھی کو کہ سیدنا عثمان رضی اللہ تعالیٰ عنہ شہید کرنے این پتہ ایک سکولی اس طرح کرنے کر بھائی کہ وہی حسن کرنے سے مسئل کرنے اور یم تم اصحاب یمن ساری مطلب دس ضمانت گارنٹی اور یمن آئی بشار دن دنیا من جنت تمو اندر اخ صحابی یمو کیا کر بیت الرضوان کلستان کے تک تاوی ونا بیت الرضوان سکن المدینہ اور یم چھ مدینہ سندر کور مت یمو سکونت ثم تحول عنہ الى بصرہ مدین پر دی پات یم بصرہ یہ زن عراق سندر اخ شہر اس وقتنا بها دار الاقرب المجد جاد اور پتہ گزاری وہ ساری زندگی اتی مجد جاد میں اسے تین کسی جوار اس میں یکنا ابا زیاد ان کی کنیت ابو زیاد ہم سے سترا کنیت ہے جس مثلا تیرے پاس مجد سینی کرام اس کے میں بیان ابو زیاد چیز اخ کنیت بیا کا کنیت وقیل کین سومن ابو عبد الرحمن او ابو عبد الرحمن او ابو عبد الرحمن یہ چیز نہیں ہے تھا نا کیا چون وقیل ابو سعید ارے وہ انس ان سب نا ابو سعید یہ چیز نہیں ہے کان له عدۃ الاولاد منه ان سے کیا اولاد تمہارا سعید و زیاد تو وہ اس نام اس کا ابو سعید ابو زیاد یہ مسلم صاحب اللہ دوس امیر مطلع چھو امام حسن بصری رحمہ اللہ ونا دبن کان عبداللہ ابن مغفل احد عشر الذین بعثهم الینا عمر ابن الخطاب لفقهون الناس یشت من اصحاب اندر تی ام سیدنا عمر رضی اللہ تعالی عنہ سوج لکن سب فک فہم تعلیم دین خاطر وجود فرق کیا چھ آسان علم فلانس علم واتنانوز اور طریقہ کار کے چھو صحیح آگو بگرنے چوار دہ ہز پانچ دہ ترہن دہ چاک دیو دہ پانچ دہ بس گز فالن علاقہ سمن ایتن بر لکن تعلیم یہ طریق چون صحابہ کرنے اختیار بلکہ صحابہ پر طریق اختیار تم یود گئی نہیں یہ علمی تارا پس دیمان یہ تو تمہن باسی چھ علمی ضرور تمہن ان پر واپس یہ ہو چھو آجیا اکثر صحابہ ہز کابل چھانا مقصد مدینہ سمس یہ صحابی کو بسرہ ان کو سر زندگی پت کہتے ایتے بسرہ سے اندر کو فکر تو یہ ہے طریقہ کار صحیح اگر انسان باسن چھ ضرورت یہ سکون ترے دہ ژور دہ پانچ دہ شہ دہ آٹھ دہ
تو یہ طریقہ کار اس نے یہ میتھڈالوجی اس نے بلکہ صحابی اس دور گسا پتہ تھا کہ سکون اور مکان مکان اور گھر پوری بناوان اور ہم پتہ دعوت و تبلیغ کرنا ہے اس کا سمجھے تو یہ چھ وہ حسن بصری رحمۃ اللہ یا سید تیمو کہا وندا یم تیمو دہا وندا یم سیدنا عمر رضی اللہ تعالی عنہ سوچ تاکہ لکن کریں دعوت و تبلیغ اس کے مطلب اور بات بچی بس بس یاد اخرج له البخاری ان یہ حدیث ہے نہیں یعنی امام بخاری صحیح بخاری میں چھ اہدی روایت سے احادیث و مسلم امام مسلم نے چھ میں اہدی روایت سے احادیث و ابو داؤد سنن ابو داؤد سے درج چھ و ترمذی امام ترمذی کی شان و نسائی امام نسائی کی شان و ابن ماجہ و تقریبا قطب ستا والے چھ ام شے کتاب چھ کی کنس یمن شمنی کتابن اندر چھو ایمس روایت سیدنا عبد ابن مغفر رضی اللہ تعالی تا ایتھے پر چھوانا ما تقل بسر سنة 60 او 61 آخر روایت چھ 60 ہجری اندر کریمو انتقال بیا آخر روایت چھ 61 ہجری اندر کریمو انتقال رضی اللہ تعالی تا فاوسا ایمس بسیت کرمون سا ان یصلی علیہ ابو برزہ الاسلمی رضی اللہ تعالی عنہ نسبت جنازہ کو صاحب ابو برزہ الاسلمی کو ایت پر بھی وصیت کرو کہے کہ زندگی میں وصیت کرتے فلاں اس میں جنازہ پڑھوں کیسے کا باہر تیون فاوسا ان یصلی علیہ ابو برزہ الاسلمی ان اس وصیت کرو کہ میں نے جنازہ پڑھوں سیدنا ابو برزہ الاسلمی رضی اللہ تعالی عنہ تصلی علیہ بس تے پر نہیں سٹاپ جو مختصر تعال ام سرائے ان پر چھ سی دیم سیکشن اسی آسان چھو مفردات کہ غریب الفاظ تمن معنا تن پتن چھ سی مضمون الحدیث تن پتن چھ انشاءاللہ احکام الحدیث یا فوائد الحدیث اور اخر پر وچھ وسی اختلاف علماء اسی طریقے کار چھ روزانہ اسی مفردات الحدیث چھ یا قیمتو غریب الحدیث شو نمبر گنو چیل سے کہ یہ سایت سبعا شنا آنو تمجھے کتاب میں جز اتنوس کس مز امام بخاری چنو مو سبعا تکی چون مطلب سبعا مرات شیعہ تو مز محکی کولا موجی بیان کن مطلب اور تی کری چاک امام بخاری چنو سبعا مرات تو یہ پر چھو اتندن گڈ لفظ جس اس اجنبی لفظ سے باسن ولد نام لفظ والا کا ولا ہے چا تے جس میں چا والا لفظ موجود ولا ہے ہاں ایک شنا موجود ہے جس میں لفظ ولا الناس اذا شرب القلب في اناء احدكم پچھلا عبداللہ ابن مغفل رضی اللہ تعالیٰ عنہ سے روایت قال اذا ولد الكلب کیا تھے اس روایت میں عبداللہ ابن مغفل رضی اللہ عنہ سے روایت ہے اذا ولد پکے جام شیر کا یہ شو معروف تھا چون مگر بلکہ شنا لفظ اذا ولد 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 یلد ان مضارع شو یلد تو ولوب یہ کا چھ معنی لفظون آز دائم بزمون یہ کچھ مانا یہ چھ مانا نش شریبا ہرو مانا گو شریبا بطرف لسانی آسان الفاظن اندر یہ چھنے الفاظن ہم بگریب الالفاظ اگر تی الحمدللہ عربی اسکر تھوڑا عربی کتابی جو کہاں بیٹھ کر شیخ عالم اسلام چھت لکھن شرح اس بہت اندت الالکان اس تشتا تیسر اللہ شرانی بیٹھن اس تیسر اللہ بیٹھن اچھا شرب بطرف لسانه وجو کیا مطلب یہ سکون چھ یہ کوئی بانس من اس طرح یا تری چھ کیا وان یہ چھ سن پر دام چھ وان بلکہ چھ کروٹ کرا جے ہی دی کروٹ سے چھ چھ وان تے کہ مشن دا چھ سو یہ پڑھن کرا ہزی کروٹ سے چھ وان تے چھ نا ار کے سمجھ والا وہ شیری بات کے اصل شرح یہ ہم سے لفظ سے کن والا گا یعنی چھ کروٹ سے ہے اس کا سمجھے یعنی ایک سائیڈ سے چون زبان کے طرف سے چون تو چھ سنا عربی سندر والا ہے تیار ہے وہ لوگ چھ والا تے اچھا
ويوز أي بات شاب تطلع كل آل قلب آل قلب قلب كم شو أنا كذا تاكي كده شو كذا زور راش ما شو مالي سمعنا دعاء الله ما نيجي كلو ديل سو قلب فيوش مالو فيوش مالو جميع انواع الكلاب يكروز نوعي كونين تهين تقسيم كونين تهين تقسيم آگے پانے تیمان یوزن تیمان حاضر بائلوجی اعتبار سے پانے تقسیم ہے اس کا سمجھے بیاں کو پھر اعتبار آپ خون گو یوز ہشنو ہوتا ہے تجھے نا پتہ یوز سکھایا ہوا ڈاگ آسی یا خون آسی اگر سو پتہ یہاں شکار کہیں تب سو شکار جو حلال بسم اللہ کہیں انسان تک باقی شروع آسا یہ تو رد سے چاہے شکر ہون آسی یا عام ہون آسی یا ان کے رنگ خون آسی کرہون وزل سفید تمام ہون چھت مزدہ کر یا تجھے کہیں تفریق کہ کے ہون یہ ترائی الکلام للتعمین کہ کے ہون یا تجھے تفریق یہ گشہ شکری ہون آسن یہ گشہ غیر شکری ہون آسن یہ گشہ پیٹ آسن معلوم ہون کم غیر معلوم ہون نا آسن چھے تمام ہون چھے پرہت کش ہون اس مطلب کی ہون کہتا ہے سمجھ اچھے ہم پچھے گاہ کس لفظ رہی ہوں اچھے روح اچھے اخي رو كچمن التمريق في الاثر التمريق في الاثر كوشي پٹی زیادہ سمجھ اس اشرا من دلنا دلنا بھی تچنا ارگ سند اثر مراد چھ ان ساتن بانس من نیوز تراو نا پتہ جیمو تس کون شنا کرن سوی گو اثر جواب لفظ سمجھ یعنی ییم ساتھ اسی بان چھلو پتہ چھ بانس مز تراو اسی نیوز سب نیوز تراو لاو کس کیا آب اسی تم چھ سو لیمون ہو دیوان فاری دیوان ہر تی چھ مراد اس کرو التمریق فی الاخر افر کیوں نہیں چھ اترا میں چھ سو چھ کون یہ اس کوشش پچھنا کون کا کون نے بھی کی مگر تقریباً یہ الفاظ تھوڑا آج تک بوجھ کی الفاظ تھوڑا بے بول لفظ مضمون الحدیث یعنی اگر حدیث بنیادی مقصد کیا مضمون الحدیث کیا مضمون پوچھا میں وچھتی مانے کیا گوائی حدیث من اخص فلحال ہون یکتی بانس مس اوز رائے سو بانس چو کچھ لیٹ چھالو سو چھو چھالو سائٹ رائے بیش ایک لیٹ کام تر مانو رائے مبارک
فليكسره السبعة يا فليكسره سبعة مرات شو كيف تشيلو؟ ولمسلمين إمام مسلم أنا أولى هم في التراب وينك لكن شيء من السجن وله في حديث عبد الله بن مغفل مگر سيدنا عبد الله بن مغفل رضي الله تعالى عنه حديث شو أن رسول الله صلى الله عليه وسلم قال أي مسلم كفرنو إذا الله قال كلام وربنا قال كذا من إيش كربة سجون زيو سري فير إنا يكوني بانا سادة فرق سيلو سوتشيلو سادة آ كشري سادة وأكثروا حسان من أمثال التوراة وأوج من الله ديوس كان سجنا فاتو موجود كان سجنا ميسجنا أزكى سامي لا كوي شو مضمون هذه شو واجه فواعد الحديث في نجاسة القلب قلب لشدة قذارته لشدة قذارته لا كثر في الناس التغليظ في النجاسة القلب لشدة قذارته يعني يس هون سن نجس هون سن نجاسة يا هون سن دي چومر تران بني بان سندر یہ نجاست مغلظہ سخت نجس یہ گیس تھوڑا کنفیوژن پہ نجسس پی لیول نجس چھو تھی سمجھان حس بالکل اس ناپاک آپ اور سہ حرام بل اولا اگر اس وچو اقسام النجاست امہ سی اچھی زیادہ سمجھ اقسام النجاست اقسام النجاست ونو بہتر گھر اپراپیٹ کہ نجاست کی لیول تدریج نجاست ونو اقسام سی کنفیوژن پہ یا مطلب تھو ان نجاست اس وچو نجاست کم کم قسم آگے کتنے قسم بہت کم کم لیول ہز پہ تک مجھ قسم آگے یہ المخففة المخففة بیاگے المغلظة ترین المتوسطة کان نجاست چھ آسان مخففہ یعنی چھ درامت تخفیف من تخفیف کیا بول کم ہلکہ کان نجاست چھ مغلظہ اور مغلظہ معنی کیا بول یہ گوب چھ سخت چھ شدت اخ نجاست سردہ اور کان نجاست چھ المتوسطہ یہ چھ درمیان اس وقت اج دمو مثال تاکہ اج گچھ مصلحہ حل اس تری فکری مخففہ کیا گو مغلظہ کیا گو تو متوسطہ کیا گو مخففات من مانتو تي باول الغلام باول الغلام مگر اچھو شرط بشرط سو گسا سن چاوان نور اور دیم شرط کشوس یہ گسا سن نور زو شرط سا اگر دو چنون تقریبا چو بڑی میں شیئر رہتا ملک فیڈنگ یا سامباجی شرط اگر یہ میل چائلڈ ہوس أمس سو يوس باول براو شو يشو مخففة كيا شو مخففة أمس نجس كيا شو حالك تكيا أكتر شو شيء يعطون هاي دومو شركة وليد كام يشو نتراون آبس من بعد تشمون ما غارا دين فالوس بالكم فالوس أجر سو باتش آسي يوس دو داش شو بعد آسي يميل شيء ياسي مذكر يو هاي كاي بني فالوس بيشا أكتر شو بوجي يوم تسا بوجي يوم تري لیکن اگر یہ کور پتہ سے دور تھی چون پہ چھ وا لوٹ یہ تصویر کریں تویس یہ نجاس یہ کیا مخفف یہ ہلکہ نجاس کیا چھرکاؤ دپو کہ پاک پاک دہلی نجاس
مرد تو رجع مرد تخفيف أنك زايد كان مسموح يا بيا أبو المزيد المزيد شرم لكن جنيران صور جيس تاكو إنسان جنيران پانس جيس آقو باولو براز لبن پشا بول پشا ایچو سبی رأينا جنيران ٹھیک کوئی سات جنيران اللہ تعالیٰ بچین خون دشنيران غیر زشیر بیٹ جنيران تری چیز المنیو والودیو والمزیو المنیو سماد یس انسان سن بنیاد نطفہ ٹھیک ہے اچھا بیاو چھ الودی یہ انسان پیشاب چھ نہ کران لپڑ پیشاب ہس تمہ چھ پتہ پیشاب کرن یہ بند گو پیشاب پتہ تم سفید کیا قطر رکیق آب قطر پتہ پیوان تم تا چھ ونا الودی سو چھ رحمت کی یہ چھ المزی مزی چھ ونا کن سات چھ انسان پنہ خاندان سے گندان ہس گھر بس سے گندان یا بوس گندان ہس بغیر لذت گژھن امس کیا رکیق آب قطر کھڑی اتھ چھ ونا الودی یم چھ ہائی حکمت مسائل مگر یہ بہرحال فک معامل اور نبی رحمۃ اللہ علیہ وسلم ایسی چیز بیان کر یہ چھ سی ہائی مسائل لیکن یہ چیز واضح کر گو آل مزید گئی تم چیز یعنی سو رقیق آب خاطر یس انسان بغیر لذت خرید نہ مزید اس پہ بالکل غسل کی ودی اس پہ غسل کی البتہ ودی اس تو مزید یہ فرق ودی یہ لائف سے چھل جسم لائف سے پاک کر پتہ تھے سو مزید اس پہ بس چھڑکا یہ پہ تو زی تاوی مونس چھ کتھ مزید وندا جاسا مخفف اس یہ انسان گندان پانی گھر لاگ سکتا یا کمزور شہوات آسا اس پانی کھوئی گسا اس میں چھ لذت محسوس کر اگر لذت محسوس کر تیل کو سکھا ہی دل میں تیل کو سمجھ نہیں کھائے اور تا پر چھو سنتے ایسا کا سمجھے سو یہ انشاء اللہ برون کو تم کیا کہا والا رہا تو اگر چھو اپ انفیکشن اللہ تعالی کے میں سایہ کی ہدایت یہ تھی تھی اخ چیز یار یعنی منی ہوں گے بھی مسئلہ یہ نا کہ منی چھا پاک ہے نا نا تینی جانو اس کی چیئے یہ مثال آل حدیث علماء چھے یعنی آل حدیث چھے تیم جانا منی چھے اگر تو اختلاف چھو آتنا لیکن پچھے اوئی بنا سو غلط سمجھ اعتبار ہے یعنی پاک کی تیر کیا کہ اللہ تعالیٰ بچین اللہ تعالیٰ تیر کیا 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 ہوا من بیاؤں کو پچھے نہیں پائی کہ پریت کا پاک چیز چھن حلال پریت کا حلال چیز چھن شکوئی نہ ہوس پریت کا حلال چیز چھو مگر پریت کا پاک چھن حلال یہ کیا شاہ سی چھنا کارا یہ چھا پاک کی نام پاک یہ کس کی حلال چھنی یہ چھو پاک ہے مگر حلال چھنی سیمٹ چھو کہاں تجھے سیمٹ شکتی کھئی ہے سیمٹ چھا پاک کی نام پاک وہ پریت کا پاک چیز چھن حلال آسا مگر پریت کا حلال چیز چھو پاک یہ دیکھ پوچھو پریت کا نجس چیز چھو حرام مگر پریت کا حرام چھو نجس یارا سمجھ دیں سائے گوڈ سائیڈ اور سمجھ چھو پاک مگر یہ چھو حلال کہ نبی بول چھو میں پیر یہ چھو پاک نہ یہ چھو ضروری ہے کا سمجھ دے چیز مگر کہ پریت کا نجس چھو حرام مگر پریت کا حرام چھو نجس کیا مطلب اللہ تعالی بچیو زہر چھو زہر چھا یہ نجس کنا نجس نا زہر چھو نجس سو چھا زہر چھو زہر چھو نہ آسان زہر کیسے آسان سو آسی باگ دوا چھو نا باگ دوا آسی یا سو پوری آسی چھو نا سو در رن انسان کو آتا سکے یا این اعتبار کہ آتا پو آتا زہر چھو زہری اللہ ماوات این اعتبار پر آتا مگر لج من چھو شیعہ ایک طور سو لاریو پالو اسے پاکن پالو اسے چھانو سو چھو حرم زہر چھو اچھا تو یہ زہر میں یہ نسامج کی چارو سو چھو اللہ تعالی بچے چارو سو اکیر یم کیسے حرام یم کیا حرام مگر نجس شاہ نجس کی ایک کا سمجھے گو پریت کان اس پاک چیز چھو چھو حلال آسا مگر پریت کان حلال چھو آسا کہتے ہیں سمجھے ادھر پر چھو پریت کان حرام چھو پریت کان نجس چھو حرام مگر پریت کان حرام چھو نجس تیزو کھایا حرام یہ فرق چھو برحال یہ انشاءاللہ پر اس وقت اس پر ان سو پرسنے میں کیا کام کرو بیا مگر اللہ کس نجاسا گئے یوز گو بائی سگئی خون سنگی احمدن یا بیبان سنگزن چونٹ لام ایس کا سمجھے یہ چھو مغالاتا کیا چھے یہ کیا چھے مغالاتا اکل چھے منن اگر ہون ترو کوئی بان سنگ چونٹ آترائیو آم پھشا پت کیا رو دیکھے بغیر بار رود کیہیں مگر اسکیٹ تک دل شیر یہ چھو تعبدن یا تھے جو بس کہاں دے بھی بہت چھل شیر لگ کیہیں گون بان پاک کہاں دے بھی بہت چھل ترے لگ میں حال بسا ہوں وہی صاحب کہیں گے پاک اچھو برابر شرط کیسے سچ سچ
أخنا مقالا شو تعبدا شو عادة بنتي شو تعبدا شو حكم ورد ساتي لك شيء لا بيش عمال والآن شو كانوا ميديكال ساينس تحتيك آج شو سوانا دبا يسو بون شو شو ام سايكولو بيدا آ بيامارين شو ام سايكولو بيدا بيامارين اور شیر ایتن تو تاوی یاسا چو شیسا جلا جن چھالا وی چو مگل نازا تو چھ ونان اہندس سلایوس مچ 362 بیکٹیریاز آسان پریزنٹ اکس ڈراپس اسی پتہ ساینس پڑھم برادر ہوں پتہ وچھو ساینس تھرو آل گو تحقیق آر پڑھم کہ مے ہوتا وی چھ بیک ساری بیماری ہن دیما مان ان سائیکولوجی کلیازا پتہ کیا چھ مگر شیر بار اگر نہ چھ تحقیق تہ گژھا شیر تہ مون اسی چھ مگل نازا چھ ساینس چھ چھالو چھ ساینس چھ چھالو مے سی چھ نہ اتمشا لکٹ پیشاب ہوں اگر یہ پلوس کر ٹچ سو چھ شنو سات وچو ییلی اس مقلاو ان چھ اس کر کو پچن اخر سیشن اخر سپ ممکن چھ تے زیاد مچھ نہ سری سوال بون تمام سوال میں جواب اکس سوال مچھ جواب ایک مس اپ یہ سوال اس نے جواب دمو کہ یہ چھ پتہ سا ور اگر اس روٹی دی مو جاتے رہے تو مزہ ایشو چھ فوائد دی ہے اس کو اچھا گو کرو نقطہ آو سمجھ نقطہ نمبر 2 سُہ کیٛاہ چھُ اِن اللوٗغا الکلبی فی اِناء یُنجِس یُنجِسُہُ الاِناء وما فضل منه وما فضل آگو کی بند گمو پلس جس تت من چیز اس لکوڈ اس گو یہ لکوڈ تہ دار چھن بند اور یہ بند بند چھل دشو اور اس ترام سید یا اپ من کی چان سید ان چھ دشو ہُہ کرو اس آب لکھ وغیرہ سہ کرو انڈیا لون سہ مزے اور بان چہ صفائی خاطر کیا کرو سلام سلام چلو یہ نقطہ چھ واضح امہ پہ بیا اکھ نقطہ اسی اس امہ سے نیرا سہ گو وجوہ الغسل ما ولد في سبع مرات سبع مرات واجب شيء لازم شيء ضروري شيء يك بانس اندر ان چون ترو س کچل چھنو اور تعداد چھ مکار تو ون چھ حکم تعبدی یہ چھ عبادت یہ نہ عادت کرن یہ چھ سایت چھ تری لے چھل کام دو لے چھل کام چور لے چھل کام پانچ لے چھل کام چھ لے چھل کام چھ گون بار پا اچھا شرم بار بار سایت چھ تے کیا چھ حکم تعبدی چھ تعبد نہ چھ چھ عادت ہو کو کا دے نہ نہ بچو دے سی گوی بار یہ چھ حکم حکم تعبدی چوری نہ وجوب
وجوب استماع التراب مرة كما سيكون لما شيء شوك يا صح شوك مغرب ميو صلى الله عليه وسلم سيكون لهم بتبان باقي كذا هذه سواجة أولاهن بالتراب شرچو اشميسي چل آب چوکتی کاری اور پلس میسی رائے کاری پچھا ہم بیک سیریز مز اوچ میں لائٹ کاری یہ چھتو رالائی تھا مز پچھا کر آب لو بھی امیوز مز یہ تک پڑھنا سنا شیئی وار پچھا آب رالا ہوں سو یہ تک اوچ میں لائٹ لیکن اگر ایک بڑی کے لائٹ شیئی تو چھتا چھتا ہوں گنسی چھا کس مز مان جی مقصد چھئی وہاں کی وجوب استعمال دعا دے مانا تک اگر لائٹ چھو میسی کی موجود ضروری لائ اَمہِ پَتہٕ چھِ أسۍ پوٗنٛژِم تہٕ ٲخری نۄقطہٕ اَمہِ پَتہٕ روزِ اِختِلاف العلماء عظمتُ ہٰذِہِ شریعۃ عظمتُ شریعتِ المُطَہَّرَہ ییٚمہِ پاکیٖزہ شریعتٕچ عظمت وٕچھو اگر اِسلامُک چھُنہ کانٛہہ چیٖز اَسہِ حلال حظ کوٚرمُت اَسہِ چھُ یہِ ایٖمان تہٕ اعتقاد تھوٚمُت سُے چیٖز چھُ حلال یُس اِنسانَس خٲطرٕ آسہِ دیٖنو دُنیا اعتبار فٲیدٕ مَنٛد اگر شریعتَن چھُنہ کانٛہہ چیٖز حظ حرام تھوٚمُت اَسہِ چھُ یہِ اعتقاد تہٕ ایٖمان تھوٚمُت یہِ آسہِ دیٖن یا دُنیا اعتبارٕ اور یہِ چھِ ییٚمہِ شریعتٕچ عظمت چھُ یہِ ہوٗن أمۍ سٕنٛز یہِ بیکٹیریا یِتھ پٲٹھۍ یِم برادر ٲسۍ وَنان 360 بیکٹیریا أکِس ڈرٛاپَس منٛز أکِس ڈرٛاپَس منٛز سیلوا یُس أمِس نیران چھُ سُہ لاو وَسان چھُس أکِس ڈرٛاپَس منٛز چھِ یِم وَنان 360 بیکٹیریا بہرحال ساینَس باقٕے تحقیٖق تہِ آسان اَتھ ماملَس اَندَر اَسہِ ووٚن تَوَے چھُ اٮ۪نسایکلوپیٖڈیا بٮ۪مارِ ہُنٛد تُہۍ چھُو شیریتَن کِتھ پٲٹھۍ بَچہِ أسۍ اَمہِ نِش اَکے لَٹہِ دَپے اِنسان چھوٚکھ کَڑُن مگر مُمکِن چھِ گژھِ نہٕ سُہ شیٚیہِ لَٹٮ۪ن یا سَتہِ لَٹٮ۪ن تَتہِ چھُنہٕ صاف گژھان آب گوٚو چھوٚکھ کَڑُن بیٚیہِ ہیوٚس رَلاوُن اور مےٚ سۭتۍ اَمہِ سۭتۍ پٲقی کَرٕنۍ وۄنۍ یوٗتاہ أسۍ فِکرِ کہِ سون شریعت کۭژاہ عظیٖم چھِ اور اَمہِ کَمہِ کَمہِ چیٖز نِش چھِ أسۍ بَچٲمٕتۍ الحمدُاللہ وۄنۍ چھِ اَسہِ یہِ ٲخری کالَم سُہ چھِ اَسہِ اِختِلاف اَتھ منٛز چھِ اَسہِ کینٛہہ مَسلہٕ تِم چھِ مُختلِف وٕچھو یہِ تھٲیزیو یاد اَکھ مَسلہٕ أسۍ ییٚلہِ وَنان چھِنہ مُختلِف ٹھیٖک چھُ مَسلہٕ حظ اَتٮ۪ن گژھِ سَمجھُن أسۍ وَنو ییٚتٮ۪ن راجا موقعہِ وَنو کیٛازِکہِ یہِ چھِ عوٲمی لیول ییٚتہِ چھُ عموٗمَس منٛز اَسہِ وَنان یا سٹوٗڈَنٛٹ چھِ الحمدُاللہ یِم چھِ مُختلِف یِم یِم چھِ بِگنٲرٕز اَگر وَنو أسۍ راجا پہلو ہے راجا حظ چھُ یہِ چیٖز مگر وۄنۍ چھُ مَسلہٕ یُس اَتھ اَپوزِٹ راے ٲسۍ تھاوان یہِ چھا گٔے مُختلِف یہِ مَسلہٕ یہِ کَمَن درمیان چھِ آسان مُختلِف یہِ علماء یُس عالِم اَتھ مُختلِف راے ٲسۍ تھاوان نہ اوس بِلا سُہ چھُنہٕ گُمراہ تھٲیزیو خیال حظ کُنہِ ساتہٕ چھُ کانٛہہ مَسلہٕ آسان بہٕ وَنہٕ یَتھ چھُ راجا پہلو یہِ مگر یُس اَتھ مرجوٗ پہلو چھُ تَتھ بُنیادَس پٮ۪ٹھ لَگاونہٕ بِنتُک حُکُم اَسہِ چھےٚ کُنہِ ساتہٕ کَنفیوٗجَن گژھان ہے یہِ حظ چھُنہٕ یَتھ طٔریٖقَن مےٚ چھُ یہِ بہٕ چھُس یہِ طٔریٖقہٕ کَران یہِ چھُ یہِ اَسہِ چھِ گژھان ہے یہِ کیٛازِ کَران یَتھ طٔریٖقَس منٛز خال نہ ییٚلہِ مُختلِف یہِ مَسلہٕ آسہِ اَتھ منٛز تھٲیزیو وُسَتھ اَتھ منٛز گژھِ تھاوٕنۍ گُنجٲیِش بیٚکِس خٲطرٕ بہٕ کَرٕ نہٕ تَتھ پٮ۪ٹھ آمُت بہٕ چھُس دَپان راجو چھُ یہِ مِثال یہِ چھِ دَلایہِ یِمَن دَلایہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ چھُس بہٕ سَمجان راجو چھُ بہٕ کَرٕ تَتھ پٮ۪ٹھ عمل مگر یُس اَتھ مُخالف چھُ عمل کَران یعنی ییٚمہِ نِش ہُم دَلایہِ چھِ پَتہٕ چھُ سُہ تَتھ پٮ۪ٹھ عمل کَران اَسہِ پَزِ نٔکیٖر کَرُن تٔمِس یا تٔمۍ سٕنٛز نفرت تھاوٕنۍ یا دَپان یہِ چھُ گُمرٲہی یہِ چھُ بِدتی کیٛازِکہِ ییٚلہِ علماہَن درمیان چھُ مُختلِف یہِ چھُ وُسَتھ ہُہ اَتھ منٛز چھُ وُسَتھ اَتھ منٛز چھُنہٕ پَتہٕ بِدت حُکُم لگاوُن یہِ تھٲیزیو خیال اَتھ منٛز چھِ اَسہِ پانٛژھ اِختِلاف کٔژ اِختِلاف پانٛژھ اِختِلاف گۄڈنیُک اِختِلاف یُس اَسہِ اَتھ منٛز چھُ سُہ گوٚو یہِ چیٖز اَترتیٖب فِل غسل چھَلنَس اَندَر یُس یہِ ترتیٖب چھُ اِمام یُس زَن اِمام بُخاری رحمہ اللہ چھِ اَنان أمۍ ووٚن اولا ہُن مےٚ بِل تُراب گۄڈٕ یُس اَمہِ پَتہٕ اِمام مُسلِمن چھُ اوٚنمُت تٔمۍ کیٛاہ ووٚن وۄنۍ اَتھِروٗہ سٲنۍ نہٕ تُلِتھ تُراب أڑۍ بِلٲے چھِ کھٮ۪وان یِم بیٚیَن حدیٖثن منٛز چھُ آمُت یا بۄڑٕ نَتہٕ آفرَس پٮ۪ٹھ اَتہِ چھُ دَپان اِستعمال ہے وۄنۍ چھا یہِ میٚژ کَرٕنۍ اَسہِ بۄڑٕ اِستعمال کِنہٕ لاسٹَس پٮ۪ٹھ گوٚو اِختِلاف کینٛہہ سُہ علامہ دوٚپ نہ یہِ چھُ آفرَس پٮ۪ٹھ کَران کینٛہہ سُہ علامہ دوٚپ کُنہِ تہِ ساتہٕ ییٚمہِ ساتہٕ پوٚیہِ اَکہِ لَٹہِ چھِ مےٚ سۭتۍ پَتہٕ منٛز لاگ کٔرۍتَن اینڈَس پٮ۪ٹھ کٔرۍتَن یا برونٛہہ کَنۍ کٔرۍتَن کینٛہہ سو علامہٕ دوٚپ نہٕ لاسٹَسٕے یِم کینٛہہ سو دوٚپ نہٕ آز گۄڈٕنٮ۪تھ مگر راجی یُس أسۍ سَمجان چھِ سُہ چھُ یِہوے کِس کہِ گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ یہِ چھُ راجی وۄنۍ اگر کانٛہہ ہُہ مَرجوٗ کَوُل تہِ رَٹہِ
اسہِ وۄنۍ وُچھ اَتھ چھُ اکھ قدر آیس کیٛاہ سَمجھ. لِہذا یہِ چھُ گۄڈنیُک اِختِلاف. نمبر زٕ اِختِلاف چھِ أسۍ اَتھ منٛز ہل یقوٗمو مکان تُراب شے یُس تۄہہِ کٔرِو سوال اوس أمۍ سوال کیٛاہ اگر مےٚ چہِ بغٲرٕے بیٚیہِ کانٛہہ تیُتھ چیٖز آسہِ یُس یِہوٚے کامہِ مُقام آسہِ یعنی سُہ تہِ کَرِ اَمچی کٲم صفٲیی ہِنٛز کٲم مِثال کے طور پر صابن چھُ کیٛاہ صابن ہیٚکیٛاہ کامہِ مُقام ٲسِتھ مےٚ چھِ کِنہٕ. اِمام احمد بن حنبل رحمہ اللہ سُنٛد موقف چھُ مقصوٗد ہسا چھِ بانٕچ نظافت بانہٕ کَرُن پاک. اگر اَسہِ یہِ مقصد حٲصِل گژھِ صابنہِ سۭتۍ لاگو اَتھ چھُنہٕ پَرواے کِہیٖنۍ. مگر اَمہِ برعکس چھُ اِمام شافعی رحمہ اللہ وَنان نہ اَتٮ۪ن ہسا چھُ حدیٖثس منٛز آمُت نَس ہسا چھُ صرف کَتھ پٮ۪ٹھ مےٚ چھِ کَران لِہذا چھُ مےٚ ژٕے. شیخ صالح حُسین رحمتہ اللہ علیہ یِم اِختِلاف چھِ نہ اَنان بلوغ المرام کِس شاہَس منٛز تَتھ ناو شاہ ذیل جلالی ول اکرام فتح ذیل جلالی ول اکرام چھِ تَتھ شاہ بلوغ المرامس سُہ چھُ پَتہٕ ییٚمہِ کھۄتہٕ ہاے پَہمَتھ کِتاب حظ الحمد اللہ تٔمِس زیادٕ تفاصیٖل وغیرہ. تٔمۍ چھِ لاسٹَس ووٚنمُت ییٚلہِ اِختِلاف کٔرِنۍ ذِکِر اِمام احمد بن حنبل چھِ اِجازت دِوان یا کینٛہہ علما چھِ اِجازت دِوان صابن تہِ کَرو استعمال صابن تہِ چھِ کامہِ مُقام. اِمام شاہ چھُ وَنان سُہ چھِ وَنان مِژٕے سُہ چھُ لاسٹَس وَنان دَپان احتِیاط چھُ ییٚتھۍ منٛز وٕچھو کیٛازِ یعنی احتِیاط چھُ میٚژِ منٛز کیٛازِ تِکیٛازِ یُس یہِ صابنہِ سۭتۍ پٲکی کَرٕنۍ یا بیٚیہِ کُنہِ چیٖز سۭتۍ پٲکی کَرِ اَتھ منٛز چھُ شک اِنسانَس روزان خبر گوٚوا پاک کِنہٕ میٚژِ منٛز چھُنہٕ مےٚ چھِ ایویلیبٕل فری آف کاسٹ اَتھ منٛز کیٛاہ پرٛابلِم چھُ دَپان لِہٰذا اولہٕ ہٮ۪کہٕ بہٕ بہتر نَسَس پٮ۪ٹھٕے بہتر چھُ میٚژٕے رَلان وۄنۍ یِم گٔے دۄہ یہِ گژھِ گاہ ہٮ۪کان مےٚ حظ ژاے نہٕ یہِ رَلایہِ یہِ اور مُمکِن آسہِ میٚژِ منٛز آسان تِم چیٖز یِم نہٕ کیٛازِ شریعت سٲنۍ چھِ اَسہِ چھِ سٲری عِلت کِس دُنیاہَس پٮ۪ٹھ چھِ سٲری حدیٖث یعنی عِلت تَتھ چھِ الحمدُاللہ تَتھ آسہِ پَنٕنۍ عِلت مگر ضروٗری چھِنہٕ اَسہِ یہِ عِلت سَمٕجھ یہِ کیٛازِ آو نہٕ مےٚ سۭتی. لِہٰذا اَفضل چھُ یی بہتر چھُ یی اولہ چھُ یی اِنسان کَرِ کیٛاہ اِستعمال. وۄنۍ اگر کٲنٛسہِ صابن کٔر تٔمِس لَگاو حُکُم اَسہِ چھُ بِل تہِ لَگاو نہٕ حُکُم کیٛازِ یہِ چھُ مُختلف یہِ مَسلہٕ. اَچھا یِم گٔے زٕ اِختِلاف. ترٛیِم اِختِلاف چھُ حل نقیٖسو او شُرِبہِ او ولوٗ دِل غیب یُس تۄہہِ کٔرِو بیٛاکھ سوال حظ شاہ جان صٲبَن کیٛاہ یہِ چھا صرف ییٚمہِ ساتہٕ کُنہِ لِکوِڈَس منٛز ترٛایہِ ہوٗن چوٗنٛٹ وۄنۍ اگر پَلوَس چوٗنٛٹ کُنہِ جایہِ چھُ پَلو یا اِنسان چھُ پَکان أمۍ چوٗنٛٹَس جے سۭتۍ کَتھ پَلو یا یہِ ژاو کُنہِ جایہِ اَتہِ چھِ فِراش ترٛٲیِتھ اَتہِ چھِ فَرٕش ترٛٲیِتھ حظ اَتہِ چھِ میٹِنٛگ ترٛٲیِتھ أمۍ دِیو اَتھ اَتھ کیٛاہ حُکُم چھُ. یہِ تہِ چھُ مُختلف یہِ مَسلہٕ اور یہِ سَخت دَر راجے چھُ سُہ چھُ یہِ چیٖز کہِ ٲس چھُ آسان اِنسانَس ساروی کھۄتہٕ اعلیٰ کٲنٛسہِ تہِ جانوَرَس یا اِنسانَس ساروی کھۄتہٕ اعلیٰ کُس چیٖز چھُ ییٚلہِ شریعتَن دیُت ٲسٕے موٚکوٗر کَران اُہُنٛد ٲس ترٛاونہٕ سۭتی چھُ کٔژِ پٮ۪ٹھ چھَلُن بازرَس اور قیاسَن کوٚر پَتہٕ علماء کِرامَن دوٚپُکھ اُہُنٛد جِسم چھُ بِل اعلیٰ تیٚلہِ نَچَس لِہذا ہوٗن چھُ سورُے نَچہِ کیٛاہ ووٚن دوٚپُکھ نہ صرف چھِ ٲسٕے یوت زیوٕے یوت چھُ نَچہِ باقٕے جِسم چھُ نَچِس لیکِن احتِیاط چھُ ییٚتہِ اَنان تِکیٛازِ ٲس چھُ اَکھ اعلیٰ چیٖز آسان ییٚلہِ یہِ نَجِس آو کَران باقٕے جِسم گوٚو تہٕ یی چھُ بہتر کہِ اِنسانَس اگر أمۍ کُنہِ ساتہٕ پَلو چوٗٹ یہِ تہِ چھُ سَتہِ لَٹہِ چھَلُن اَکہِ لَٹہِ یا صابَن یا میٚژ کَرُن اِستعمال. یہِ گوٚو حظ کِلیر. اَمہِ پَتہٕ چھُ اَسہِ یہِ ژوٗرِم اِختِلاف حال نہ کہِ سُہ الل اِنا یہِ غیرا یعنی سُہ اوس یِہوے چیٖز اَسہِ کہِ اگر اَمہِ بَغٲر أمۍ یہِ میٹِنٛگ وغیرہ یا پَلوَس وغیرہ چوٗٹ تَتھ پٮ۪ٹھ تہِ چھُ یِہوے حُکُم یُس یہِ چھُنہ حل نہ کہِ سُہ اَمہِ شُربہِ اَمہِ ووٚنوٗ یہِ گٔیرا اَمیُک مطلب چھُ کیٛاہ اگر ہوٗن ٲسہٕ بَجایہِ زنٛگہٕ پَنٕنۍ ترٛایہِ اَتھ منٛز یا ہوٗنِس گٔے لٔٹ اَتھ آبَس منٛز تَتھ کیٛاہ حُکُم چھُ تَتھ تہِ چھا سَتہِ لَٹہِ چھَلُن تہٕ اَکہِ لَٹہِ پَتہٕ ماجُن کِنہٕ یہِ چھُ صرف ٲسَس منٛزٕے یوت ییٚلہِ ٲس چھُ موٚکُر لِہذا ہُہ زنٛگ گٔژھتَن آبَس منٛز یا لٔٹ گٔژھتَن یا جِسمُک کانٛہہ تان گٔژھتَن سُہ ہسا چھُ سَتہِ لَٹٮ۪ن چھَلُن اور اَکہِ لَٹہِ چھُ پوٗنٛژِم تہٕ ٲخری اِختِلاف یُس أسۍ بوزو سُہ گوٚو حل نہ تہِ سُہ الل کل بِدٲیرا ہوٗنِس پٮ۪ٹھ ہٮ۪کو بیٚیہِ کٲنٛسہِ أسۍ قیاس کٔرِتھ یہِ چھا صرف ہوٗنِس مُتعلقٕے یوت کِنہٕ یِم أہٕنٛدِس سنفُلٕز چھِ مِثال شیر چھُ حظ چھُنہ اُہُنٛدُے دٔیِنٛدٕ یی یعنی أہٕنٛدِس سنفُلٕز شیرَس مُتعلق کیٛاہ چھُ یا کھِنزیٖر چھُ سُہ چھُنہ أہٕنٛدِس سنفُلٕز کھِنزیٖرَس مُتعلق کیٛاہ چھُ یہِ چھا کھِنزیٖرَس مُتعلق کیٛاہ اگر تٔمۍ تہِ کوٚر یہِ چاہے ٲس ترٛٲو یا جِسمہٕ کانٛہہ کانٛہہ تھوٚو سُہ چھُ سَتہِ لَٹہِ چھَلُن اَکہِ لَٹہِ مانہِ
یا شیرس متعلق یا ٹائگرس متعلق باقی یم زن انسانن چھ کیا تمن تہ شہید امام احمد بن حنبل چھ ونان رحمہ اللہ اس کھنجیر چھ سہ اہند کھت اشر سہ چھ اہند کھت شہید تم چھ اہند کھت زیادہ ناپا لہذا سہ چھ بالقیاس ونو یہ چیز کہ یم تہ اہند سمتس مل داخل چھ تمن سارنی چھ یہ الحمدللہ رب العالمین.